He? Ay bare. Bismillahirrahmanirrahim. يا أيها الذين آمنوا اجتنبوا كثيرا من الظن إن بعض الظن إثم ولا تجسسوا ولا يغتب بعضكم بعضا أيحب أحدكم أن يأكل لحم أخيه ميتا فكرهتموه واتقوا الله إن الله تواب الرحيم. İşte Sure-i Mübarek'in akhri ayet-i kerime yatandır. Pınç mi cayı? Allah Teala'nın ibtidai ayet-i sandır. Kya şey zikir kurmut? Ya eyyuhallezine amenu. Sure-i Mübarek'in sandır. Bünyedi دون ترین معاشرتی بیمارین ہند ذکر آمد کرنا اکھ چاہتے سوئی ظن یعنی کنشن بدگمونی کرن یلی سے ظن ونان چھنا گمان تسمج گمان لفظ چھو تصور دیوان کی مشن ات پر یقین تسمجن یلی اس ونان چھو بس اوقات خیال میون خیال چھو خیال منے گو اس ان کا پرفیکٹ کا ضروری ہے نا یس اسے انسان چھو بس اوقات گمان کرن بس اوقات چھو انسان خیال کرن اوے چھو یلی اللہ تعالیٰ پنن وصفن ذکر کران چھو سو چھو کن تی جائے ونان مثلا قرآن میں چھو قل اللهم مالك الملك تؤتي الملك من تشاء قو مشيت يسون ان شاء الله تعالى سند صفه الناس الله تعالى يريد الله بكم اليسر ولا يريد بكم الاسرى الله تعالى شو تايسيت اسن يسان يسان يريد ما اراده كم صفه الله تعالى مشيت اراده كذا حکم قضا فصل کرن یم چیز چھ اللہ تعالیٰ پانس کن منسوب کرن لیکن اللہ تعالیٰ متعلق چھن کن تی جائے کہ رب چھ خیال کرن رب چھ گمان کیازی گمان چھ سو چیز یت پیٹھ نہ یقین ہیکو کرت یہ ہیکہ ممکن یل تحقیق گژھہ غلط تہ ثابت گژھت اور یہ ہیکہ اللہ تعالیٰ سن علم چھ ثابت سمجھ آئے کتھ اور جس بسا اوقات یہ نقطے پہ بھی یاد کہ بسا اوقات نعت آسان پران شعر آسان پران تت مجھے بسا اوقات پران کہ تت خدائی کیا ہے شباش شکر تو شنو یاد ہے الحمدللہ تو دینا سنی بہت اچھی بات ہے نچ بو یہ اسا یتن بو محفل مل بیوان تچ کم سے کم 5 سامت 30 بات تو تم برابر بنا نی تو اچھا یاد ہے ایسا ضروری بٹ مان لیکن ہا تت خدائی کھایا ہا اور تک خدائی خیال اس لگئی چھو یہ پڑھتا ہے وہ زبیر سلفی کے امسی دو نات اس بروڈ مشہور تو بہت پڑھتا ہے وہ اور چھو باری ہم لوگ کا نیاد نوز بلہ چھو یہ چھو کفر یہ چھو کفر یعنی رسول اللہ صلی اللہ علیہ وسلم تاریف علیہ اس کران چھے پاچھے جنا خدائی خیال اللہ تعالیٰ خیال نہیں کرتا کیسے خیال کیا چھو خیال جب آئے صحیح تے آسان اسے یہ انسان ہے خیال کرت محدود عقلی مطابق لیکن یلی اللہ تعالیٰ کران سو یژھان سو اراد کران سو فیصلہ کران تت چھن خیال اگر وہ یہ خیال یہ ون کہ نسا یہ چھن اللہ تعالیٰ اس متعلق یہ چھ رسول اس متعلق تعریف تیل چھ ات خدائی خیال اس لگے منے گو کہ نعوذ باللہ سو چھ ونان کہ یس خیال ربس چھ سو چھن بڑ ثابت سو یہ خیال چھ کمس کن منسوب کران رسول چھ نعوذ باللہ چھ کفر صلی اللہ علیہ وسلم اسے گڈنک اس آئے کریم اس اندر اکی بیماری ہیں معاشرتی بیمار چھے گھرن اندر پورا معاشر اس اندر اور اس بسا اوقات لکڑ معاملہ پورا گھر اس اندر گھر اس لپیٹ اس اندر آنان چھو سو چھو سوی ظن کنش اس بدگمائی نمبر سے تجسس میں نے کہو کہ جاسوسی کریں جاسوس میں نے کیا کہو سانہِ زندگی منٛز کیٛاہ چھُ جاسوٗسی ہُنٛد تصوُر فلٲنۍ یُس سی آی ڈی یَس منٛز کٲم کَران یہِ چھُ جاسوٗس
جسمانی شاباش یہ تیس معاملہ پتہ لگان اس دنیا بنیادی ظاہر یعنی کھا چھپت کھا معاملہ چھپت اور یہ جاسوسی کران یہ چھپا ہوا مسلہ نبر انان کر سمجھ آئے کت اس دم کت یہ تریم اللہ تعالیٰ ونان غیبتس متعلق یہ آئے کریم ترے چیز اک سی زن دم کیا تجسس تریم کیا غیبت اچھا قرآن چھ دم گڑ کیا سی زن اس یہ بیمار نا انسانس اندر سی زن کنس متعلق بدگمانی سہ بوے استن بچ استن دوس استن دشمن استن یل بدگمانی انسانس متعلق گژھان سہ پتہ یژھان کہ بہ کڑا ام سند عیب نبر بہ وچھا ات معاملس مز کیا اوے گڑ کیا گڑ سی زن یہ سی زن انسانس کت جاسوسی پہ واتان اگر بچس آچس متعلق سی زن بلا وجہ سو تشریح کرو سی زن کیا اور یہ بچ پہ بچس کت پتہ لگان کھوج لگان موبائلس نظر باقی چیز اکس کت بیس فون کیازی یہ سی زن امس کیا بناوان جاسوس پتہ یل اخ انسان جاسوسی کران عیب امس وچھان برہ ما بہرس اصل چیز برہ کن تیل ون تم مقصد یہ بہان پہ لوکن ون کران غبت برہ کن ون جان لیکن اس برہ کن ون سہ کر جاسوسی کی لیکن اگر مسلمانس مسلمان سن عیب خبر لگہ سہ کیا ون تمس سہ ونس برہ کن کن غبت کرس گو امک معنی گو کہ بدگمانی سہ بیمار اس انسان جاسوسی پہ واتن اور جاسوسی بہرحال سہ کت اس امس انسانس پتہ غبت کس گناہس من ملوث کران واضح گوا ترتیب کیا لفظن شاباش اللہ تعالیٰ فرماوان کہ یا آمنو اسے یمن گناہن متعلق معاشرتی خرابین متعلق کور ذکر کہ اللہ تعالیٰ کیا ندا دیوان اہل ایمان یہ گۄڈنکہ درسن من ذکر کوٚرمُت یہ کرو نہ رپیٹ کہ اللہ تعالیٰ فرماوان اجتنبو کثیرن من الظن کثیر اجتناب اجتناب جمبن کت ونان عربی تہ پوٚرمُت تھوڑا بہت عربی پٲٹھۍ جمب سایڈ کو کتھ چھن علا جمب بس سایڈس کانٛہہ چیز چھِ ونان اے یا تراو چھنا تراونس منٛز اُتر کُف عربی یس منٛز چھنا بیاکھ چھِ بس اکھ کتھ ونان اگر ہیٚتھ تھاونے سایڈس کٲشِر پٲٹھۍ تہِ سمجھان اِگنور کرو أسۍ کُف ٹھیٖک نہ ییٚلہِ اَسہِ کٲنٛسہِ اللہ تعالیٰ دِن نجات کٲنٛسہِ بے عزتی آسہِ کَران ہے ترٛاونٕے یہِ سایڈَس سایڈَس مَنے أمِس ما دِ دھیانٕے أسۍ حظ چھِ اجتناب مانے کہِ یِن یا چھُ سُہ چیٖز یُس ژےٚ قریٖب یی مگر یہِ تھٲیزِ سایڈَس یعنی قریٖب اَتھ گژھکھ کینٛہہ اجتناب اور عموٗماً ترجم کہِ بَچہِ جانٕے کہِ مانے مےٚ اجتناب لیکِن اَصٕل چھُ جَم منٛز درٛامُت اللہ تعالیٰ فرمان اجتنبوا كثيرا من الظن بہت زیادہ بدگمان یہاں زن تو گمان ہے لیکن یہاں بدگمانی ہی مراد ہے تِکیٛازِ اگر نیک چیز آسہِ تمیُک انسان کرِ انسانس متعلق رُت گمان یہِ چھُ رُت چیز لیکن قرآنِ مجیدس کیٛاہ چھُ ییٚتٮ۪ن ونان بدگمانی اچھا عربیس اندر چھِ زٕ لفظ گژھان عموٗمن استعمال تجسس تحسس مطلب تحسسو یِم چھِ اکھ أکِس سٕنٛز معنیس منٛز استعمال گژھان لیکِن اگر یِمن فرق یی کرنہٕ اور بعض عادِس منٛز چھِ یِم جمع تہِ گٔمٕتۍ تجسسو تجسس چھِ ونان ییٚلہِ انسان کُنہِ شرس پتہٕ لگہِ چلو لیکِن گۄڈٕ سُے زنس متعلق روٗد اسہِ ییٚتی گۄڈٕ کرو یِہوے ذِکر اجتنبوا كثيرا من الظن ان بعض الظن اثم كثير اور زیادہ بدگمانیوں سے بچو تِکیٛازِ واریاہ گُمان چھِ بعض چھِ تِم گُمان آسان یِم گۄناہ بنان چھِ امیُک وَنے گوٚو کہِ انسان ییٚلہِ گُمان کران چھُ
ممکن چھ گمان کران کران باسس پن گمان غلط مگر چکے ون گڈ گمان کرن تہ سمجھن اس سے یہ گمان کرن چھ بذات خود کنس ہندس کیسس متعلق بغیر کن وضاحت تہ سمجھن گمان بازی کرن چھ بذات خود گنہ ات گنہ چھن یہ ثابت کہ یہ گژھا گڈ ثابت کن نہ تہ کیا معنی گو امیک معنی گو کہ اگر کان شخص ون کہ مے ہسا کور امس متعلق گمان بدگمنی لیکن بہ ہسا گوس کیسس من ثابت میونی کت سی امس من اس چیز تہ سمجھن اگر وہ یہ ام تحقیق کور یہ بدگمانی ام سز گئی ثابت صحیح نہ سا یہ بہ سمجھان یہ برابر تھی تیل کیا تیلی گمے بدگمنی تیلی بدگمنی تکیاز اسلام چھ بنیادی ژے بدگمانی ہند اجازت دیوان سمجھا اگر یہ پتہ چین بدگمانی یعنی ژے کورتھ یا یت پت اس یہ غلطی یہ بدل معاملہ یوتت تان یہ معاملہ ام سن واضح گھس نا ثہ کیاز کرک کنس متعلق بدگمانی یہ بدگمانی ہند معاملہ ونکین باسہ یہ عجیب کتھا مگر سنس معاشرس اندر زبردست بیماری ام بیمار ساروی کھوتس اٹیک کرمت بذات کھوت پن گرن گو ماسس متعلق کر بہ کنس متعلق بدگمانی مے کر مے متعلق کھا بدگمانی ممکن امک اثرات پہ زیادہ کی مے کیا گھس تم سی تو تمس کیا گھس میان سی لیکن یم سات یہ یوت نزدیک گھرس اندر بدگمانی بوئے کر بیس متعلق بس کر بس متعلق بدگمانی تہ سمجھ یہ انسانس برا برابر بربادی کن دان اللہ تعالیٰ پھر یا ایہا الذین آمنوا اجتنبوا کثیرا من الظن اسے قصیر ان بعض ظن اسم تکیاز بعض گمان کیا یم گنہ ثابت گسان یم گنہ امیک معنی گو کہ بسا اوقات اگر اس رت گمان کرو یہ نت گنہس مز اسے مسلمان گسے مسلمانس متعلق رتوی گمان کرن کیا گس کرن رت گمان چھ عبادت بدگمانی کیا چھ گنہ اچھا اوے چھ بسا اوقات ونان اگر ژے گمان چھ یا سا چھ مثال ژے ونکھ مے چھ دلیل ات نہ مے ہسا وچھ تہ ژے سمجھوان مے وچھ گو وہ چھن یہ گمان وہ چھ میون مثال مثال بدگمانی چھ نہ ضروری یس خالی ذہنس مز آس بسا اوقات چھ شیطان تتھ پاٹھ یوان ژے نش دلیل موجود آسان معاشرس مز کت پہ گھان مثال بہس گھر پشس پہ یا دمس پہرس مے پے ہمسائے سنس گھرس پہ نظر ماہ رمضان ات پیو مے گھر وول بتہ کھان مثال مرد نوجوان ات گمانس مینس یعنی گنہ گار ماہ رمضانس کھان چوان حرام بیس مرد ات مینس گمانس چھوان دلیل کن نہ اس مے گمان امس متعلق یہ گنہ گار مے ہو شکش روزدہ روزان مگر آز آ مے یقین یہ دہل خو حسان یہ گمانس مز دلیل کن نہ دپان یم بسا اوقات معاشرس اندر یہ تہ دلیل ہیکان بنت نہ بلا وجہ کیاز واریاہن متعلق وچھک یہ ون مے ماہ روزن متعلق تھوڑا نتس مثال واریاہ سانہ سوسائٹی مز بدل بدل طریقو تو چھو بچی مے تو سمجھو واریاہ معاملات سانین گھرن اندر کت پہ بدگمنی سن گھرن من پھتن وتھان اور تم گھر سے پتہ برباد گھان کیا یہ ہیکنا بنت کہ بسا اوقات آس شخص کن بیمار مز یہ مے خبری سے ہیکنا بازی یہ کت پہ یعنی بیے ما درا یہ نبر کن بتہ کھونا نبر کن یہ کتن کھان مے پی نظر گو یہ چن نظر پین یہ اندر کن پنس پانس پردہ کرت پتہ وہ روب زانان یہ گناہ گار چھا کن امس عذر لیکن مے اجتنب کثیرا من الظن ژے کورتھ ات تحقیق چونکہ یہ اک حادثہ تہ نظر پیے ژے حالانکہ یہ گھس دلیل آسن یہ گھس سٹرانگ دلیل آسن مے ہسا وچھ پانہ کھان مگر یہ دلیل بنان کیاز اخ دلیل تیلی یل یہ نبر کن ون بہ روزدار آسان نایارا مے وچھ پانہ کھان تتھ مقابل دلیل سٹرانگ لیکن ہے یہ ہسا گنہ گار یہ سٹرانگ دلیل کہین کیاز ممکن امس آس کان تیتھ عذر
یُس نہٕ مےٚ خبر چھِ. گوٚو بَسا اوقات چھُ کانٛہہ چیٖز سیم کَتھ, یعنی یہِ ووٚن مےٚ کھٮ۪ن چٮ۪ن, یہِ ہیٚکہِ دٔلیٖل کَتٮ۪ن بٔنِتھ سٕٹرٛانٛگ ییٚلہِ سُہ دعوا کَرِ. اگر سُہ دعوا کَرِ تیٚلہِ چھَنہٕ مےٚ نِش دٔلیٖل, مےٚ وٕچھُکھ کھٮ۪وان. ییٚلہِ نہٕ سُہ روزدٲری ہُنٛد دعوا کَران چھُ کیٚنٛہہ, لیکِن بہٕ چھُس پانَے, مےٚ چھِ نظر پٮ۪وان, اَمہِ پَتہٕ چھُ مےٚ کیٛاہ باسان, ہے یہِ چھُ روزدَر, یہِ چھُ گۄناہگار. روزدَر چھُنہٕ یہِ کیٚنٛہہ, یہِ چھِ مےٚ دٔلیٖل, یہِ چھِ مےٚ دٔلیٖل. گۄناہگارَس چھِنہٕ مےٚ دٔلیٖل, کیٛازِ صٮ۪بَس أمِس ہیٚکہِ کانٛہہ عُذُر ٲسِتھ, یہِ ہیٚکا سَمجھ, أمِس ہیٚکہِ کانٛہہ کیٛاہ دٔلیٖل چینٛج ہیٚکا, زیادٕ گوٚژھا کَم. چلو ٹھیٖک چھُ, وۄنۍ چھا وۄنۍ کیٛاہ چھُ اَتھ کَرُن, بنٛدٕے سُہ نِیِو کٔرِو بَلاے دَفا, کانٛہہ کُس تہِ ہوگا. یہِ چھُ دُنیا اچانکٕے سٲرٕے وٕنکٮ۪ن, یہِ چھُ کَتھ پٕلینَس تحت, تُہۍ حظ سَمجھ. اِسلامَس اَنٛدر أسۍ چھِ پَران نَوَن اَکھ موضوٗع اَکھ, تنظیٖم الوقت فِل اِسلام, سَمجھ آو, وقت مُنظم کَرُن پنٛنہِ زِندگی منٛز. تَتھ منٛز چھِ یِم چیٖز یِوان, کُنہِ ساتہٕ اگر موقعہٕ اوس تۄہہِ پَرناو بہٕ. چلو ٹھیٖک, علما چھِ وَنان وقت جاءتل آیت الکریمۃ تشیر الی اجتناب کثیر من الظن وفی ذلک تنبیہ للمسلم لکی یحتاط فی کل ظن ولا یصارع فیہ. دَپان یہِ آیہِ کٔریٖم ہَسا چھُ اَسہِ دَلالت کَران, اِشارٕ کَران کہِ مُسلمان گژھِ اَکثر گُمانو نِش بَچُن, گُمانو نِش بَچُن, بٔلکہِ مُسلمانَس چھِ اَتھ آیہِ کٔریٖمَس اَنٛدَر تنبیہ آمٕژ کَرنہٕ, تنبیہ کہِ یوٚتَتھ تام نہٕ کُنہِ معاملَس وَسان منٛز آسَکھ, تحقیٖق آسَکھ کَران, توٚتام ٲسۍزِ نہٕ بَدگُمٲنی کَران کینٛہہ. تحقیٖق, اچھا تحقیٖق ییٚلہِ أسۍ وَنان چھِنہ, یہِ یِوان پَتہٕ نۄقتہٕ اَسہِ. مےٚ ہَسا اوس گُمان یہِ آسہِ جِنابِ عٲلی دوٗہِل خاب روزان, یہِ نہ چھُ روزدَر روزان, یہِ چھُ أمِس معاملہٕ رۄبَس سۭتۍ چھُس نہ. مگر یُس مےٚ گُمان چھُنہ بَدگُمٲنی, وۄنۍ کیٛاہ کَرٕ بہٕ اَتھ, مےٚ چھِ تحقیٖق کَرٕنۍ. یہِ تحقیٖق چھِنہٕ ژےٚ ضوٚرَتھ کَرٕنۍ کینٛہہ, ژےٚ کٔر وُنہِ تحقیٖق کَرٕنۍ, چون معاملہٕ چھا سَمجھا. گوٚو تحقیٖق تہِ چھُ کُنہِ معاملَس اَنٛدَر یُس کانٛہہ وَزَن آسہِ تحقیٖق تھاوان, تَتھ آسہِ ضٔروٗرت تحقیٖق کَرٕنۍ, سَمجھ چھا کَتھ یِوان, تَتھ آسہِ ضٔروٗرت تحقیٖق کَرٕنۍ. وۄنۍ اِلا بعض معاملاتَن اَنٛدَر, اِنشاء اللہ یہِ پَرو نہ أسۍ ییٚمہِ ساتہٕ أسۍ تَجَسُسَس مُتعلِق پَرو. رسول اللہ صلی اللہ علیہ وسلم مطلب اکھ حدیث مبارک آمُت, فرمو کہِ رسول اللہ صلی اللہ علیہ وسلم صحابی بیان کَر, رایت النبی صلی اللہ علیہ وسلم یتوبُ بالکعبہ, یتوفُ بالکعبہ, کہِ اَکہِ دۄہ ہَسا ٲسۍ رسول اللہ صلی اللہ علیہ وسلم خانہِ کعبُک طواف کَران, فرماوان ٲسۍ کہِ اَمہِ پَتہٕ طواف کَران, فرما اَتیبُ کا اَتیبُ ریٖحِک, اے خانہِ کعبہٕ, اللہ تعالیٰ کۭژاہ عظمتہٕ پاکیزگی چھے ژےٚ عطا کٔرمٕژ, اور چون یہِ مُشُک تہٕ بوٗ کۭژاہ چھِ, خُشبوٗ کۭژاہ چھِ رٕژ, ما آزمو کا وَ آزمو حُرمتِک, اللہ تعالیٰ کۭژاہ چھِ عظمت, کَتھ ووٚنُکھ خانہِ کعبہٕ, کۭژاہ چھِنہٕ عظمت ژےٚ بخشمٕژ, اور اللہ تعالیٰ کۭژاہ چھِ حُرمت ژےٚ عطا کٔرمٕژ. وَلدی نفسوٗ محمدِن بیدی, لیکِن مےٚ چھُ تٔمِس رۄب سُنٛد قسم ییٚمۍ سٕنٛدِس ذاتَس اَنٛدَر, ییٚمۍ سٕنٛدِس اَتھَس اَنٛدَر میون جان چھُ. لَ حُرمتُ المؤمنِ آدَمُ عِنْدَ اللّٰہِ حُرمتَ مِنْک, لیکِن اللہ تعالیٰ نِش چھےٚ مُسلمان سُنٛد تقریٖم تہٕ حُرمت خانہ کعبہٕ کھۄتہٕ تہِ بُلنٛد. اِسے گۄڈنیُک بٮ۪مارِ کیٛاہ چھُ یِوان, یا یلدیٖن آمنُج تنبو کثیٖرم مِن الظن اِن باز ظنی اِثمن, تِکیٛازِ گُمان کُمان کَران کَران چھِنہٕ سٲری گُمان صحیح گژھان ثٲبِت, ییٚتُک ہا خٲرُک گُمان اگر کَرو. لیکِن یَتھ معاملَس اَنٛدَر چھُ اَکھ چیٖز علما لیکھان کہِ مُجاہِر بِالمعاصی یُس آسہِ, یُس گۄناہَن ہُنٛد اعلان آسہِ کَران, اٮ۪کٕسپوز آسہِ پانَس کَران, تہٕ حظ سَمجھ نہٕ, تٔمِس مُتعلِق بَدگُمٲنی, سۄ ما چھے بَدگُمٲنی, کیٛازِ چھَنہٕ, سُہ چھُ ثٲبِت, اِسے وۄنۍ گُمان مےٚ شاملٕے نہٕ یہِ, تۄہہِ چھا سَمجھ یِوان, کانٛہہ شخص چھُ یہِ چھُ پنٛنہِ گۄنہُک اعلان کَران, یہِ چھُ بازَس منٛز غلط کَران, أمِس چھُ گۄناہ ثٲبِت گژھان, یہِ چھُ پنٛنہِ کانٛہہ تہِ بے ایمٲنی یا دَگا بٲز یا غلط یۄس أمِس عادت, یہِ چھُ واضح کَران تَتھ چیٖز, یہِ بَدگُمٲنی نہٕ یہِ, یعنی یہِ چھُ کٔلیر وَنان بہٕ چھُس اَپُز, مےٚ حظ کوٚر فَلٲنۍ جایہِ پَتہٕ لوٗٹُم یِتھ پٲٹھۍ, پَتہٕ حظ کھیوٚم حرام, بہٕ چھُس سوٗد کھٮ۪وان,
بہ چھس رشوت ہیوان مثلاً تو گویا کہ یہ گناہ کا یہ پن گنہ اعلان پانے کر. اچھا اتن ہچو تھی بچی اخ معاملہ کہ قرآن مجید مومنات متعلق یہ تہمت لگان کنسے تین مومنات پہ چھ اللہ تعالیٰ غافلات قرآن استعمال کر غافلات کیا مقصد ہے سمجھان کہ مثال بہ ون حضرت عائشہ صاحب الزام لاگان حالانکہ عائشہ بڑی غافلہ تھی غافلات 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 مطلب تہ نیو ات معنی یہ کرت ظاہر معنی معنی یہ کران کہ بچار امس ہسا پانس خبرے ٹھیک چھا تو یہ کتہ اس نت خبر کنس یہ سیدھی کتھا تتہ اس کیا ون مومنات کنس تو الزام الزام لوگو تمس کتہ اس نت خبر سو بوزنی آلریڈی یعنی کنس کھول زبان سو بوز پتہ نت کتہ پرسو تمس اس اوے چھ سو بہتر معنی غافلات قرآن مز مومنات متعلق سو ہچو تھی مے دیت زبردست صحیح مطلب میون مطالعہ ولہ اس جواب تقریباً لکھان سکری کہ غافل ہسا گئی امس الزام لگان امس خبرے آسان مگر ات پہ سوال امس کتہ خبر تھی امس کتہ یعنی کھانس مرد کس بچی الزام اللہ تعالیٰ دن نجات امس بچی آیا خبر یہ پہ ام بوزمت اس تصور غافل اتس قرآن ذکر گو سہ بوجھو تھی غافل معنی گو مثال اس ونان کنس خاتون امس متعلق ہاں یہ دہس موبائل اس پہ گرا ہو یہ گرا تھی سمجھ پہ بوزان تمہیں سو بٹن دار موبائل تہ تگان چلو تھی سمجھ پہ سمجھ آئے کت پہ وچان کیا گزرے پہ تاون تکلیف تھی یہ نہ ہوا کس تھی ونان برو بٹن دار موبائل ہاں سمجھتے ہو تم نا وشر پہ ون بہت توائی بل موبائل یہ چلوانی امس ون ٹو تگان پرن ثے کیا گو کیا ووت ثے غافل ہے یت معاملس متعلق سے امس الزام لگامن امس تمیک ابتدا تہ پائے کھین غافل ہے یعنی اس چیز کو جانتی نہیں ہو تجا سمجھ وان نہ تیوت الزام لگاون بسا اوقات ہکو چھو اگر کان پرمز دیسم بچی چھ یا دوس رات سب موبائل اتھس کتھن لیکن اگر امس متعلق غلط گمان کر یہ چھ توتی غلط چھ نا گمان چھ توتی غلط یہ ما چھ ضروری یہ سوچان تی ایسے ہی لیکن توت سوچتا انسان امس موبائل دہ اتس مزہ یم سو موبائل تگان چلو دے غافل ہے تمس متعلق ونان تہ امیک نقط نیرو تھی نون کہ ونان بدگمانی بدگمانی چانس تہ گھس انسان دین کی زندگی مز یہ آپ کا کام ہے پہ کر بدگمانی کرن سہ بیاہ تمہس توت گنہ مگر مسلمان گھس زہن پنہ پانس متعلق بدگمانی چانس تہ دین کنس سہ کت پہ سمجھا یہ قرآن ونان غافلات سہ سمجھا بہ تھی یت پہ گبرو اخ خاتون یہ کال اخ ڈریس بدلان پگہ بیا صبحس نیران شام اچان اچانک بازرن نژان تہ سمجھ بلا وجہ کس مردس ست گس کت اڑس اڑس گنٹس مزاق ٹھیک چھا یم ساری چیز اگر بہ ون نعوذ باللہ یہ ام خاتون پنہ زندگی من غلط قدم سمجھ تھی ہاں تو یہ ضروری بات صحیح یہ صحیح کی یہ ضروری ضروری چھا نہیں ایسا نہیں ہے یا بہ ون کھانا بچی ہسا نیران اور اکثر سانہ بچی نیران ونکس بغیر برقہ بہ کر امس متعلق بدگمانی یہ صحیح ایسا نہیں ہے لیکن اخ کت کہ ام خاتون یم سے وسہ بیان کر یہ نیران مزاق تہ کران تہ سمجھن ام سن وتھن بہن مشکوق مے چھ جائز بہ کر امس متعلق بدگمانی لیکن اخ کت ون بہ یہ عورت غافلات مے سے نہیں ہے غافلات قرآن وسہ بیان کورمت اخ غافل سند بیا غافل سہ نقص یہ قرآن مجیدن خواتین متعلق وسہ بیان کورمت وہ غافلات ہیں یہ خاتون یت پہ نیران یہ ضروری آس غلط بہ کر امس متعلق بدگمانی مے چھ شریعت اجازت دن لیکن یہ غافلہ نہیں ہے امس دیت اگر امس متعلق کھانا سوچان ام دیت چانس تمیک سہ اگر اللہ تعالیٰ دینا کھانا غلط نفر امس غلط الزام لگائے دہان بہوان پتہ یہ کت کیا بہوان ہے اہن یار مت آج باسان کھین کی اوتان مسا زینی مگر یل امس کھانا غلط امس پہ غلط الزام لگان جلدی گسان دلس مز یقین ہو کیا حالانکہ مے چھ جائز یقین کس پہ گسان کیونکہ وہ غافلہ نہیں ہے
تٔمِس اوس وۄتھُن بِہُن طرزٕ طٔریٖقہٕ کَلامہٕ غٲرَس سۭتۍ اجنبِیَس سۭتۍ غٲر محرمَس سۭتۍ سُہ نہ چھُ نارمَل آسان کینٛہہ. گوٚو أمۍ دیُت چانٕس لوٗکَن ہِنٛدِس کٲنٛسہِ اِلزامَس, أمۍ رٔٹ جاے غٲرَن ہِنٛدِ دِلَن منٛز, تِکیٛازِ یہِ غافِلا نہیں ہے. وۄنۍ آوُس سَمٕجھ غافِلا کیٛاہ چھُ؟ غافِلا معنے گوٚو یہِ چھُ وَصف قۄرانَن ذِکِر کوٚرمُت کہِ ہۄتھ چھُنہٕ غافِلا کینٛہہ, کیٛازِ تٔمۍ سُنٛد وۄتھُن بِہُن چھُ مشکوٗک. اَوَے چھِ أسۍ کٲنٛسہِ خاتوٗنہِ مُتعلِق وَنان ہَتا یہِ نہٕ بِچٲر کانٛہہ زانٛہہ گَرِ نیران, مےٚ ژٕ چھُکھ وَنان ہے مےٚ وٕچھی لال چھُکھ نَژان, یہِ نہٕ زانٛہہ گَرِ بِچٲر نیران چھَنہٕ, اَمیُک وَنے کیٛاہ گوٚو؟ ہاں یہِ غافِلا ہے بِچارِ. اَوَے چھِ أسۍ وَنان سانٮ۪ن بٔچِیَن کہِ سون وۄتھُن بِہُن طرزِ کَلام موبایل سِٹیٹَس تٔمِس مےٚ یِم چھِ سٲری اَتھ زُمرَس منٛز غافِلاتَس منٛز دٲخٕل گژھان. مُسلمان خاتوٗن گژھِ غافِلا بَنٕنۍ, یہِ چھُنہٕ غافِلا نقٕص کہِ نہ یہِ چھِ غٲفِل زانی نہٕ کینٛہہ, نہیں, سۄ چھِ تِتھ پٲٹھۍ محتاط پَنٕنۍ زِندگی بَسَر کَران, سۄ چھَنہٕ سِٹیٹَس سِوٕ ثابِت نہیں ہو سکتی غلط. تَتھ آو تُہۍ وٕچھو أمِس آسان سَمجھ یِوان بَسا اوقات تٔمۍ ہَسا یِم لۄکٕٹۍ چیٖز تھوڑا تجاوُز یِمَن منٛز کوٚرمُت, بیٛاکھ دَپان اہن أمِس کیٛاہ ضٔروٗرت. گوٚو اَمیُک وَنے گوٚو کٲنٛسہِ نِش شَکَس شَکھ ژٕ سَپوٹ کَران چٲنۍ چون وۄتھُن بِہُن. اِسلیے قۄران نہِ کانٛہہ غافِلا, تِم غافِلا بَن جاو, غافِلا مَنے گوٚو نہٕ بےٚ خبر, سَمجھ آو تۄہہِ حد غافِلا نۄقتاوا سَمٕجھ غافِلات. اچھا بَسا اوقات بَدگُمٲنی نِشہِ اگر کانٛہہ اللہ تعالیٰ دِی نجات, بہٕ چھُس نہٕ یَژھان بَدگُمٲنی, مگر کٲنٛسہِ ہِنٛدِس دِلَس اَندَر چھِ باسے بَدگُمٲنی پٮ۪وان, مےٚ چھِنہٕ زور آسان ترٛٲومٕژ, مےٚ چھِ معاملات اور مےٚ چھُ باسان کہِ یہِ چھُ معاملہٕ سُہ أمِس شخصَس ہیٚکہِ بَدگُمٲنی گٔژھِتھ. پَتہٕ چھُ بَسا اوقات اِنسان دَپان پَنُن گژھِ دِل صاف آسُن, مےٚ کیٛاہ گٔژھتَنَس, نہیں ایسا نہیں کَرو, ایسا نہیں کَرو. ییٚلہِ اِنسان یقیٖن چھُ بہٕ اوسُس نہٕ غلط, مےٚ ٲس پَنٕنۍ مجبوٗری, لیکِن بیٚیہِ سا ہیٚکہِ بَدگُمٲنی گٔژھِتھ اور بہٕ ہیٚکہِ بَدگُمٲنی اَتٮ۪ن صفٲیی پَنٕنۍ صفٲیی کَرو. زٕہٕنۍ گژھِ نہٕ وَنُن ہے مےٚ گژھِ پَنُن دِل صاف آسُن, دِل گژھِ مُسلمانَس صاف آسُن, لیکِن بیٚیہِ سٕنٛدِس دِلَس اَندَر یُس یہِ بَدگُمٲنی گژھان چھےٚ تَتھ تہِ گژھِ نہٕ چانٕس دیُن کینٛہہ. صحیح بُخٲری کھٔجِو, صحیح مُسلم کھٔجِو, صحیح بُخٲری کہِ ٹھیٖک ہے رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اعتِکافَس, پَتہٕ ٲسۍ ازواج مُطہرات رسول اللہ صلی اللہ علیہ وسلم بَساوکا خبرِ گژھان ٹھیٖک پٲٹھۍ چھُ وغٲر. اعتِکافَس منٛز چھُنہٕ یہِ حرام کینٛہہ, اعتِکافَس منٛز ہیٚکہِ اِنسان گَرٕ تہِ یِتھ, یہِ چھُ بَنومُت اعتِکاف خطرناک چھُنہ, سُہ گژھِ نہٕ گَری نیرُن, تٔمِس گژھِ نہٕ نفرٕے کانٛہہ وٕچھُن, بیٚیہِ گژھِ سرٛان, أڑۍ چھِ وَنان سرٛان تہِ گژھِ نہٕ تٔمِس کَرُن, یہِ عبادت ہے کیٛاہ گٔیا. اچھا رسول اللہ صلی اللہ علیہ وسلم خانٛداری تِم حظ گژھان پیغمبرَس خبرِ تہِ ٹھیٖک پٲٹھۍ چھُ دَپان اَکہِ دۄہ گٔے تِم شامَس کینٛہہ خاتون, اَسہِ درٛایہِ اَتہِ دیُت خٲلی حضرت صفیہ رضی اللہ تعالیٰ عنہ رضی اللہ عنہا, تہٕ پَتہٕ ییٚلہِ سۄ تہِ لٔج نیرنہِ اَنہِ گٔٹ ٲس تھوڑا گٔمٕژ, فرمٲو صفیہ وَلہٕ بہٕ یِمَے ژےٚ سۭتۍ پٮ۪ٹھو, بیٚیہِ ٹھٔہرنٲیِکھ اَتھ درٛایہِ. حضرت صفیہ بیان کَران رضی اللہ تعالیٰ عنہا دَپان ییٚمہِ ساتہٕ أسۍ پَکان ٲسۍ مدیٖن چھِ وَتہِ, رسول صٲبَس مےٚ یَژھان گَرِ ترٛاوُن, پَکان پَکان ٲسۍ أسۍ زٕ بٲژ پَکان, اَپٲرۍ ٲسۍ نوجوان اَنصاری زٕ صاحب صٲب پَکان, نوجوان زٕ. ییٚمہِ ساتہٕ تِمو وٕچھ رسول صٲب چھِ پنٛنِس بٲژَس سۭتۍ پَکان, تِمو کٔر کٲم, تِمو کٔر سایڈٕ, یعنی تِم پٔکۍ بَدَل آیہِ. رسول صٲب رُکٲے تِم, تۄہہِ چھِ سَمجھ, یہِ چھِ زَبردَست کَتھ, اَنصاری صحابَن آو سَمٕجھ رسول صٲب چھِ پنٛنِس بٲژَس سۭتۍ پَکان, تہٕ ٲسٕم تیٚلی پھِر تِم سایڈَس. اللہ تعالیٰ دِنہٕ اگر تِمَن غلط گُمان آسہِ ہا تِمَن کیٛاہ روزِ ہا پیغمبر سُنٛد احترام صلی اللہ علیہ وسلم. دَپان حضرت صفیہ پیغمبر رُکٲے یِم دۄنوَے نوجوان, اللہ رِشلہِ کُما ٹھہر جاو, دوٚپُن یِم رُکے ہُکھ اِنہا صفیہ صُبحن تۄہہِ کَتھ سَمجھ کیٛاہ یِن سَمجھ اِنہا صفیہ صُبحان اللہ یا رسول اللہ صٲب تۄہہِ کیٛازِ کٔرِو صفٲیی پَنٕنۍ, نُزبِلا اَسہِ گژھِ ہا غلط شَکھ, تۄہہِ بَنے گوٚو اَسہِ ٲس گۄڈَے پَے, یا أسۍ سونٛچہٕ ہاوا اگر نہٕ اَسہِ خبر تہِ آسہِ ہا. صُبحان اللہ, اللہ تعالیٰ چھُ پاک, چھُ تِمو پھوٚرمُت صُبحان اللہ, تہِ کیٛاہ بَنے گوٚو صُبحان اللہ, نہ رۄب چھُ پاک ییٚمۍ سُہ پیغمبر بَنووُکھ, سُہ بَنے ناپاکَس پیغمبر صلی اللہ علیہ, صُبحان اللہ اِن صفیہ. وۄنۍ ییٚلہِ سُہ صُبحان اللہ تِمو کوٚر, دوٚپُکھ نہ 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 مےٚ باسیٚو یہِ نہ تۄہہِ شیطان تُہٕنٛدِس دِلَس منٛز کانٛہہ چیٖز ترٛایہِ, تۄہہِ چھا سَمجھ یِوان؟ آ اَوَے ووٚن مےٚ کہِ بَدگُمٲنی چھَنہٕ مُسلمانَس جٲیِز کَرٕنۍ کینٛہہ, لیکِن بَدگُمٲنی ہُنٛد چانٕس تہِ گژھِ اِنسان دیُن. مُسلمان غافِل پَن جایہِ غافِلات کہِ بیٛاکھ تہِ گژھِ وَنُن ہے مےٚ نہ چھُنہٕ باسان یہِ اَسہِ
تۄہہِ آو سَمجھ؟ بسا اوقات اگر صحیح تہِ آسہِ مُسلمان دَپہِ نَے نَے مےٚ چھُنہٕ باسٲنی اَسہِ، بسا اوقات چھِ أسۍ تیُتھ رول پنٛنہِ زندگی منٛز اَدا کَران، غلط چھُ آسان کیس مگر بیٚیہِ کِس دِلَس منٛز توتہِ بیٚہوان دَپان ہے کیٛاہ تانۍ دٔلیٖل آسہِ، کیٛاہ تٔمۍ چھُ آسان چانٕس دیُتمُت غلطی بیٚہناونُک. یا ایُہا الذین آمنوا اجتنبوا کثیرا من الظن، یُس ہے ییٚلہِ اِنسان جہرَن پانہٕ اعلان کَرِ سُہ چھُنہٕ بدگُمٲنی منٛز، پَنُن پان کَرِ پانہٕ ایٚکٕسپوز، سِٹیٹَس آسہِ کھالان، ایڈ آسہِ کھالان، باقٕے معاملات یَتھ جدیٖد دورَس اَندَر تو ووتہٕ نہٕ یہِ تہٕ أسۍ دَپان یہِ چھُ بدگُمٲنی، یہِ چھُ ظٲہِر کَران باقٕے بدگُمٲنی سۭتۍ چھُ واسطے. وَلا تجسس، ییٚلہِ یہِ بدگُمٲنی اِنسان کَران چھُنہ یہِ کوٚت چھُ اِنسانَس، یہِ کیٛاہ چھُ بَناوان اِنسانَس جاسوٗس، اَوَے چھُ دوٚیِم نمبر اَتھ وَلا تجسس، مےٚ چھُ بدگُمٲنی مگر بہٕ کَڑٕ اَتھ کینٛہہ نَتہٕ کینٛہہ، ہا ژےٚ کٔہے ووٚنُے کَڑُن کینٛہہ، ہاں کانٛہہ معاملہٕ چھُ ژےٚ سۭتۍ تعلُق تھاوان، بٲژ چھُے بَچہِ چھُے، مُمکِن کینٛہہ معاملات چھِ ہے بہٕ وٕچھ ہا یہِ کَتٮ۪ن تَل آ مُسلمانَس مُتعلِق، گۄڈَے چھُ چون کیسٕے گُمانَس پٮ۪ٹھ، تَتھ چھُنہٕ کانٛہہ یہِ ہسا یہِ ثبوٗتٕے، اور اَمہِ پَتہٕ چھُ یِہوٚے گُمان ژٕ کوٚت واتناوان جاسوٗسی کَرنَس. گوٚبرِ سَمجھ جبا. ہذا وصلى الله على سيدنا محمد وعلى آله.